سٮ۪ٹھاہ خوٗبصوٗرت کلام اوس۔ کایناتس پھٔلۍ گۄلاب، اسہِ سوٗزُن آ جناب۔ سایہِ تھوونس آفتاب، اسہِ سوٗزُن آ جناب۔ یِم ٲسۍ عبدالرحمان جنگل نٲری صٲب۔ اَکہِ کھۄتہٕ اکھ خوٗبصوٗرت کلام بوٗزِتھ آو میون دِل تہِ وَلسنس کہِ بہٕ کرٕ ہا پنُن کلام ییٚتھس۔ اگر صاحبِ صدرٕ سُنٛد تہٕ باقٕے مہمانن ہُنٛد آسہِ مےٚ ییٚتٮ۪تھ۔ شُکریہ۔ پنُن اکھ نعتِ کلام کرٕ بہٕ تہِ ییٚتٮ۪تھ پیش۔ بسم اللہ الرحمن الرحیم۔ یا محمد، چانہِ یِنہِ پھلہِ میانہِ دِلکُے گُلِستان۔ یا محمد، چانہِ یِنہِ پھلہِ میانہِ دِلکُے گُلِستان۔ مُشکہٕ سر گژھِ چانہِ جلوے ہیٚرِ بۄنے میونُے مکان۔ مُشکہٕ سر گژھِ چانہِ جلوے ہیٚرِ بۄنے میونُے مکان۔ واو شیٚچھ ہٮ۪تھ آو پرتو ترٛوو شاہِ مُرسلن۔ واو شیٚچھ ہٮ۪تھ آو پرتو ترٛوو شاہِ مُرسلن۔ زوٗنہِ پٲرو پان پننُے تارکن لٔج مان مان۔ زوٗنہِ پٲرو پان پننُے تارکن لٔج مان مان۔ واو شیٚچھ ہٮ۪تھ آو پرتو ترٛوو شاہِ مُرسلن۔ زوٗنہِ پٲرو پان پننُے تارکن لٔج مان مان۔ تتھ زٔمیٖنس چشمہٕ وتھرے یتھ قدم ترٛٲیِو جناب۔ تتھ زٔمیٖنس چشمہٕ وتھرے یتھ قدم ترٛٲیِو جناب۔ لژھ أچھر والو تِمن وطنٕے بہٕ ڈوٗہا شوقہٕ سان۔ لژھ أچھر والو تِمن وطنٕے بہٕ ڈوٗہا شوقہٕ سان۔ شعر چھُ عرض، ونہٕ بہٕ کس تٮ۪نٛگُل مےٚ پیومُت دِل کِسٕے تہہ خانسٕے۔ ونہٕ بہٕ کس تٮ۪نٛگُل مےٚ پیومُت دِل کِسٕے تہہ خانسٕے۔ رٮ۪تھ دُہہِ روٚس نار سوٚت سوٚت یتھ وچھس منٛز چھُم وہان۔ رٮ۪تھ دُہہِ روٚس نار سوٚت سوٚت یتھ وچھس منٛز چھُم وہان۔ بہت خوب، بہت خوب۔ شعر چھُ عرض، ون تہٕ تس دِل کِس مکیٖنس وۄنۍ مدیٖنس گار تام۔ ون تہٕ تس دِل کِس مکیٖنس وۄنۍ مدیٖنس گار تام۔ اوٚش أچھن ہُنٛد خوٗن سرِ سپدِتھ چھُ چشمو کِنۍ روان۔ اوٚش أچھن ہُنٛد خوٗن سرِ سپدِتھ چھُ چشمو کِنۍ روان۔ در جگر للوان بہٕ چٲنی لولہٕ دگ چھَس یا رسوٗل۔ در جگر للوان بہٕ چٲنی لولہٕ دگ چھَس یا رسوٗل۔ انتظارٕکۍ ژٲنٛگۍ زٲلِتھ چھَس گٔٹِل شب گاش ران۔ انتظارٕکۍ ژٲنٛگۍ زٲلِتھ چھَس گٔٹِل شب گاش ران۔ شعر چھُ عرض، یُتھ زمانٕکۍ غم ؤلِتھ چھِم نال ؤلۍتن کیٛاہ کرن؟ یُتھ زمانٕکۍ غم چھِ نال ؤلتھٕے ؤلۍتن کیٛاہ کرن؟ ژٕے چھُ ہمدرد دیٖن دُنیا پُش پناہ تے مہربان۔ ژٕے چھُ ہمدرد دیٖن دُنیا پُش پناہ تے مہربان۔ وۄنۍ چھُ مقطع عرض۔ ہاو تم دیٖدار للہ ترٛاو شادابُن ملال۔ ہاو تم دیٖدار للہ ترٛاو شادابُن ملال۔ دیٖد وٕچھِ ہا عیٖد کرٕہا آلوَے ژےٚ زُو تہٕ جان۔ دیٖد وٕچھِ ہا عیٖد کرٕہا آلوَے ژےٚ زُو تہٕ جان۔ شُکریہ، مےٚ چھِ اُمید کہِ تۄہہِ آسہِ میون یہِ نعتِ پاک پسنٛد۔